اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانیو ٹاٹھیو بچو، اَسہِ چھُ آز کرُن کوسچن نمبر 4۔ مثال وٕچھِتھ ورتٲیِو دِنہٕ آمتٮ۪ن لفظن پٮ۪ٹھ او آوازِ نِشان، یُتھ نٔوۍ معنی دار لفظ بنن۔ ییٚتہِ چھُ اَسہِ الف، واو تہٕ سیٖن، یہِ چھُ اوس بنان۔ تہٕ ییٚتٮ۪تھ ترٛوو اَسہِ یَتھ پٮ۪ٹھ یہِ نِشٲنی، ییٚمہِ سۭتۍ بَنہِ یہِ اَتھ اوٚس، یعنی یہِ چھِ مِثال۔ یِتھَے کٔنۍ چھُ پے واو سیٖن، ییٚتہِ لیکھو أسۍ یِتھَے کٔنۍ پے واو سیٖن، پٮ۪ٹھ ترٛاووس یہِ نِشٲنی، یہِ بَنہِ پوٚس۔ یِتھَے کٔنۍ چھِ بوس، یَتھ بَناوو یِتھَے کٔنۍ بے واو سیٖن، یہِ گوٚو بوس۔ یِتھَے کٔنۍ چھُ تھوس، تھوس۔ یہِ ترٛاوو یِتھ کٔنۍ اَسہِ یَتھ لیکھُن، یہِ ترٛاووس پٮ۪ٹھٕ، بَنہِ تھوٚس۔ یِتھَے کٔنۍ چھُ لوس، لام واوَس پٮ۪ٹھ ترٛاوو یِتھ کٔنۍ تہٕ سیٖن، بَنہِ لوٚس۔ یِتھَے کٔنۍ چھِ مثال وٕچھِتھ ورتٲیِو دِنہٕ آمتٮ۪ن لفظن پٮ۪ٹھ اوٗ نِشانہٕ، یُتھ نٔوۍ معنی دار لفظ بنن۔ خٲطرٕ فِکرِ، وٕچھتو کیٛاہ کرو أسۍ۔ یہِ چھُ تے واو رے، تے او رے، تور۔ یہِ چھُ تے اوٗ رے، توٗر۔ مثال اَسہِ اورَے۔ یِتھَے کٔنۍ کرو نور، نوٗن واو اوٗ رے، نوٗر۔ گاف واو رے، گور۔ یہِ بَنہِ گاف اوٗ رے، گوٗر۔ دال اوٗ رے، دور۔ یہِ بَنہِ دال اوٗ رے، دوٗر۔ زے واو رے، زور۔ زے اوٗ رے، زوٗر۔ پور، پے اوٗ رے، پوٗر۔ رے، پوٗر۔ کیٛاہ بَنہِ؟ پوٗر۔ تۄہہِ ترٛوو فِکرِ؟ تہٕ یِم ٲسۍ اَسہِ کِتابہِ پٮ۪ٹھٕ لفظ۔ تہٕ یِم کٔرۍ اَسہِ یِتھَے کٔنۍ۔ تہٕ یِم لیکھِو تُہۍ کاپی پٮ۪ٹھ یِتھَے کٔنۍ پَتہٕ۔ تہٕ اَتی کٔرِوکھ یاد، یُتھ اِمتِحانَس منٛز تۄہہِ گژھیو سہل۔ تہٕ یِم اگر تۄہہِ یاد آسنو کٔرمٕتۍ یِتھَے کٔنۍ، تہٕ یِتھَے کٔنۍ آسنو لیکھمٕتۍ، تہٕ پتہٕ ورتٲیِو تُہۍ اَمے حسابہٕ یِم لفظ۔ وٕچھتو، ییٚتٮ۪تھ ٲسۍ یِم لفظ اَسہِ یِتھَے کٔنۍ اورَے کِتابہِ پٮ۪ٹھ، تہٕ یِم کٔرۍ مےٚ ہُتھ، ہٲومو تۄہہِ وٕنکیٚنَس۔ تہٕ یِم گژھن یِتھَے کٔنۍ یاد کَرٕنۍ تہٕ پَتہٕ گژھن یِتھَے کٔنۍ لیکھٕنۍ، یِمَن پٮ۪ٹھ یِم نِشٲنی ورتاوٕنۍ۔ تۄہہِ ترٛوو فِکرِ؟ باقٕے شُکریہ۔